شرمناک واقعہ چھُ سپدیومُت سرینگرس منٛز أکِس سکوٗلس منٛز، یُس تۄہہِ یہِ ٹیٖچر اکھ چھُو وٕچھان، یہِ چھُ عربٕک ٹیٖچر اوسمُت أکِس پرٛیویٹ سکوٗلس منٛز۔ مگر استغفر اللہ، استغفر اللہ، اللہ تعالیٰ رٔچھِن۔ کم حٲدثہٕ چھِ أسۍ وۄنۍ بوزان، یِم حٲدثہٕ ٲسۍ أسۍ نیٚبرِمٮ۪ن سٹیٹن منٛز بوزان، مگر کشمیٖرس منٛز چھُ وٕنکیٚس گژھان۔ اکھ عربٕک ٹیٖچر چھُکھ اریسٹ کوٚرمُت، پولیس سٹیشن صدر کہِ طرفہٕ چھُ FIR تہِ گوٚمُت اتھ پٮ۪ٹھ رجسٹرڈ۔ یُس تُہۍ شخص چھِو وۄنۍ یہِ فوٹوگرافس منٛز وٕچھان، یِہوے چھُ سُہ شخص اوسمُت یُس عربٕک ٹیٖچر چھُ اوسمُت، یُس روزن وول چھُ اوسمُت گُریزُک۔ أمۍ کیٛاہ گنٛدٕ حرکت چھِ کٔرمٕژ؟ ژوٗرمہِ کلاسٕچ تہٕ پوٗنٛژمہِ کلاسٕچ بٔچِیَن سۭتۍ چھِ أمۍ چھیڑ خٲنی کٔرمٕژ۔ مگر پولیسس پزِ اَسہِ بار بار سراہنا کرٕنۍ، یہِ شخص چھُکھ، أمِس چھُکھ FIR تہِ کوٚرمُت، یہِ شخص چھُکھ اریسٹ کوٚرمُت۔ مگر شرمہِ ہٕنٛز کتھ چھِ، کم کم واقعہ چھِ وٕنکیٚنس أسۍ کشمیٖرس منٛز بوزان۔ یِتھۍ سوسایٹی سانہِ منٛز چھِ أنٛدۍ پٔکۍ یِتھۍ ذلیل انسان، یِم بدبخت انسان چھِ، یِم سوسایٹی منٛز ہر کُنہِ گامہٕ شہر چھِ یِم۔ أسۍ ونو گام شہر، کشمیٖرس کٔرِن اللہ تعالیٰ پنُن فضل۔ یتھ کشمیٖرس پِرٕ وٲر چھِ ونان، تتھ کشمیٖرس منٛز وٕچھِو تُہۍ کم حٲدثہٕ چھِ گژھان۔ اللہ تعالیٰ ہس کرو پنُن منٛگہٕ منٛگ أسۍ، کیازِ کہِ اللہ تعالیٰ چھُ سہل کرن وول۔ اللہ تعالیٰ کٔرِن پردٕ، اللہ تعالیٰ کٔرِن رحم یتھ کشمیٖرس پٮ۪ٹھ۔